اصلی وٕچھو تتہِ ما گژھِ نۄقصان کانٛہہ۔ أسۍ چھِ تِم بلاے، تورٕ کِس عالمس چھِ نۄقصانس ژِنۍ کران، یورٕ کہِ عالمس چھِ سٲرٕے فِکر، یہِ عالم چھُ 60 ؤرین ہُنٛد، امہِ زیادٕ چھُنہٕ کینٛہہ۔ یہِ عالم چھُ 70 ؤرین ہُنٛد، تمہِ پتہٕ چھُنہٕ کینٛہہ۔ تمہِ پتہٕ چھُکھ ژٕ، سۄ میٚژ تہٕ سۄ قبر، بیٚیہِ نہٕ کِہیٖنۍ۔ یہِ چھِ مثال انسان سٕنٛز۔ پٔرِو صلوات۔ پتہٕ چھُ مشہوٗر جملہٕ فرماوان سید الشہداء، سُہ جملہٕ یُس اسہِ پزِ بینرن تہِ لیکھُن، گرن تہِ لیکھُن۔ مولا فرماوان، خط الموت علی ولد آدم مخط القلادة علی جید الفتی۔ یُس انسان چھُ نا، انسانس خٲطرٕ چھُ موت تِژھٕے زیٖنت، یِژھ أکِس جوان کورِ خٲطرٕ سۄنہٕ سُنٛد ہار چھُ زیٖنت۔ أکِس جوان کورِ چھُ شوق آسان سۄنہٕ سٕنٛدِ ہارُک۔ پتہٕ چھِ خۄش کران پنُن پان، چھُس خۄش گژھان، پتہٕ چھِ سجاوان پنُن پان، پتہٕ چھُس دِل پھۄلان اَتھ ہارس کُن وٕچھِتھ۔ یِتھے پٲٹھۍ چھُ مردِ مومنس موت۔ مےٚ مہٕ کھوژناو موتس سۭتۍ کینٛہہ۔ موت گوٚو تِمن کھوژناوُن یِمو دُنیاہس آسہِ ترجیح دِژمٕژ ٲخرتس پٮ۪ٹھ۔ یِمو ٲخرتس آسہِ ترجیح دُنیاہس پٮ۪ٹھ دِژمٕژ، تِم چھِنہٕ موتس کھوژان کِہیٖنۍ۔ یی چھُ فرماوان امیر المومنین علی ابن ابی طالب علیہ السلام۔ بیٚیہِ چھُ ییٚمِس تہِ انسانس ٲخرتس پٮ۪ٹھ نظر آسہِ نا، تٔمۍ سُنٛد دِل چھُ ہمیشہِ ڈنجہِ آسان۔ یہِ بے قرٲری چھِ تٔمِس، ییٚمِس دُنیا نظرن تل آسہِ۔ ییٚمِس ٲخرت نظرن تل آسہِ، تٔمِس چھُ ہمیشہِ دِل ڈنجہِ۔ دَپان چھُ، ادٕ ییٚتہِ زن میوٗل نہٕ مےٚ، تتہِ میلٮ۪م۔ ییٚتہِ زن پوٗشتس نہٕ، تتہِ پوشس۔ گوٚو، تورٕ کِس عالمس پٮ۪ٹھ یقیٖن چھُ انسانس دِوان قرار۔ یہِ چھُ أمِس ڈنجہِ تھاوان، دِل تھاوان ڈنجہِ۔ ییٚمِس نہٕ تورٕ کِس پٮ۪ٹھ یقیٖنٕے چھُ، سُہ چھُ دَپان، نہ، میوٗلُم نہٕ کِہیٖنۍ، وۄنۍ کتہِ میلٮ۪م؟ پوٗشتس نہٕ کِہیٖنۍ، وۄنۍ کتہِ پوشس؟ تۄہہِ توٚروٕ فِکرِ؟ تَوَے ییٚلہِ شبِ عاشورہ چھِ حضرت زینب سلام اللہ علیہا بِہِتھ تہٕ أمۍ دیُت تھوڑا کَن ہیوٗ امام حسین علیہ السلام کِس خۭمَس کُن۔ اَتہِ وٕچھُن سید الشہداء شعر پَران کینٛہہ۔ کَم شعر پَران؟ مشہوٗر شعر، پانَے ؤنِن تِم شعر، تلوارِ اوس پھَش دِوان۔ پَتہٕ کوٚرُن شعر، دوٚپُن، یا دہر if لک من خلیل، کم لک بالاشراق والاصیل۔ اے دنیا، یا دہر if لک من خلیل، اے زمانہٕ، اے دنیا، اُف ٲسِن ژےٚ پٮ۪ٹھ، افسوس ژےٚ پٮ۪ٹھ، کٲنٛسہِ چھُکھ نہٕ یٲری کران۔ امام حسین علیہ السلام سُنٛد جملہٕ چھُ یہِ، شعر چھُ یہِ۔ اے دنیا، اُف ٲسِن ژےٚ پٮ۪ٹھ، کٲنٛسہِ چھُکھ نہٕ یٲری کران۔ یِم ژےٚ یژھان چھِ، یِم ژےٚ پتہٕ پتہٕ دوران چھِ، تِمن چھُکھ بہٕ دِوان موت۔ دپان حضرت زینب سلام اللہ علیہن ییٚلہِ یہِ بوٗز، أمِس زن گابریو دِل۔ یہِ آیہِ امام حسینس علیہ الصلوۃ والسلامس نِش، دوٚپنس، مولا، یہِ چھُکھ موتٕچ خبر دِوان؟ یہِ چھُکھ وِدا کران؟ بہرحال ووٚد جناب زینبن، امام حسینن رٔٹِن نالہٕ مَتہِ، پتہٕ ووٚننس، زینب، واعلمی ان اہل السماوات والارض لا یموتون و یبقون۔ ژٕ زان، یِم تہِ دُنیاہس منٛز آے، تِمن چھُ ییٚتہِ نیرُن۔ نہ روزن زٔمیٖن وٲلۍ، آسمان وٲلۍ تہِ روزن نہٕ۔ یہِ خۄدایَن بنوومُت چھُ زٔمیٖن تہٕ آسمان، یہِ روزِ نہٕ۔ پٔرِو صلوات ہا برونٛہہ کُن پکان پکان۔ حضرت زینب فرماوان، دپان، ییٚلہِ مےٚ بٲے یہِ کتھ ؤنۍ، تورٕ کہِ عالمٕچ خبر ؤننم، مےٚ بیوٗٹھ دِل ڈنجہِ۔ پتہٕ گٔیم نہٕ بے قرٲری۔ گوٚو ترٛیٚیِم چیٖز، یُس اِنسانس دُنیاہس منٛز ہدایتٕچ ترقی دِیہِ، سُہ گوٚو یہِ کہِ اِنسانس گژھِ ہمدم پرٛٮ۪تھ وِزِ نظر آسٕنۍ ہورٕ کِس عالمس، یورٕ کِس عالمس پٮ۪ٹھ نہٕ کینٛہہ۔ مومن گوٚوُے سُے، مومن گوٚوُے سُے، ییٚمِس نظرن تل آسہِ تورُک عالم۔ اگر امام حسینس نظر آسن تورٕ کِس عالمس پٮ۪ٹھ کینٛہہ، یورٕ کِس عالمس پٮ۪ٹھ آسٮ۪س نظر، 57 وُہُر اوس یا 58 وُہُر اوس کربلاہس منٛز، نی ہا بیعت کٔرِتھ، پتہٕ کۭتِس کالس روزِ ہا زِندٕ؟ بیٚیہِ 20 ؤری، بیٚیہِ 30 ؤری۔ مگر یورے درٛاو والنٹیرلی پنُن خوٗن، پنُن رتھ دِنہِ، پتہٕ روٗد ہمیشہِ خٲطرٕ زِندَے۔ تورٕ کِس عالمس پٮ۪ٹھ ییٚمِس انسانس نظر آسہِ، لہذا مومن گوٚو سُہ یُس تورُک عالم تھایہِ مدِ نظر، نہ کہِ یورُک عالم تھایہِ مدِ نظر۔ یِہے کتھ چھُ امام حسین بار بار کربلاہس منٛز ونان۔ یُس تہِ ظٲلمہ برونٛہہ کُن یِوان، تٔمِس ونان کینٛہہ نتہٕ کینٛہہ۔ یُس تہِ ظٲلمہ برونٛہہ کُن یِوان، تٔمِس واتناوان پیغام، دَپان، مےٚ چھُ تورٕ کِس عالمس۔ ڈاکٹر علی لاری جانی فرماوان، ٲخری ایامن منٛز ییٚلہِ بہٕ رہبرِ انقلابس نزدیٖک گوس، تتھ جایہِ، تتھ کمپاؤنڈس منٛز، ییٚتٮ۪ن رہبرِ انقلاب بِہِتھ اوس۔ پتہٕ دوٚپمس، جنگٕچ خطرٕ چھُ، یِم چھِ دِوان تہٕ دِوان، یہِ ہسا یہِ دھمکی چھِ یِوان دِنہٕ، بیٚیہِ چھُ تُہنٛدِ قتلٕچ منصوٗبہٕ گژھان، تۄہہِ مارن یِم۔ أسۍ نِمو تُہۍ تِژھِ جایہِ، یتھ جایہِ امن و امان آسہِ، ییٚتٮ۪ن نہٕ یِہٕنٛز نظرٕے ہیٚکہِ وٲتِتھ۔ تتھ جایہِ واتناوو أسۍ۔ ایران چھُ بوٚڑ واریاہ، امِچ سرزمیٖن چھِ کھُلہٕ ڈُلہٕ واریاہ۔ أسۍ نِمو تتھ جایہِ، یتھ جایہِ نہٕ یِم سوٗنٛچتھٕے ہٮ۪کن کینٛہہ۔ دپان رہبر انقلابن ووٚن نہٕ واپس کِہیٖنۍ۔ دوٚپنس، اچھا ٹھیٖک چھُ، تُہۍ کٔڑِو مےٚ ییٚمہِ کمپاؤنڈ منٛز نٮ۪بر۔ پتہٕ میٲنِس عیالس تہِ کٔڑِو ییٚمہِ منٛز نٮ۪بر۔ پتہٕ نِیوُم تتھ جایہِ، یتھ جایہِ بہٕ بچہٕ، یتھ جایہِ بہٕ بچہٕ۔ یعنی مےٚ مارن نہٕ پتہٕ۔ یہِ یوٗت بوٚڑ تہران میون عیال چھُ، اتھ کیٛاہ کٔرِو؟ یہِ کوٚت نیٖوُن؟ یہِ کوٚت نیٖوُن؟ ڈاکٹر علی لارے جانی ونان، ہمیشہِ ٲس مےٚ رہبر سٕنٛز یہِ کتھ پٮ۪وان یاد کہِ رہبر انقلاب اوس وِزِ وِزِ وِٹہِ وِٹہِ یِہوٚے کتھ فرماوان کہِ وۄنۍ گوس بہٕ 85 تہٕ 86 وُہر، وُنہِ چھَنہٕ مےٚ شہید شہادت نصیب گژھان۔ یِہوٚے گوٚو امام حسینُن سُہ جملہٕ۔ دپان چھُس، عمر سعدہ، ژٕ کٔمِس چھُکھ موت کِس ناوس پٮ۪ٹھ کھوژناوان؟ أکِس مردِ مومن تہٕ جوان مردٕ سٕنٛدِ خٲطرٕ چھُ موت تِژھٕے، یِژھ أکِس جوان مہرِنہِ خٲطرٕ کیٛاہ چھُ؟ سۄنہٕ سُنٛد ہار۔ أمِس چھُ زیٖنت باسان یہِ موت، زیٖنت۔ یِتھۍ نفر جوان مردٕے چھُ باسان موت زیٖنت۔ اَسہِ ہِوٮ۪ن نفرن چھُ موت باسان نابوٗدی، نابوٗد گژھُن۔ موت چھُنہٕ نابوٗد گژھُن کینٛہہ۔ برونٛہہ کُن پکان پکان بیٛاکھ صلوات ہا، یہِ پٔتۍ کِنۍ بِہِتھ تِم پٔتۍ کِنۍ گژھِ نا برونٛہہ کُن، یہِ چھُ جاے۔ امام راحل حضرت امام خمینیَس ہیوٚتُکھ انٹرویو اَکہِ دۄہ۔ پتہٕ دوٚپُس، یا امام، تۄہہِ کیٛاہ چھُو شوق؟ تُہۍ کس ہِش چھِو یژھان بنٕنۍ؟ یعنی تۄہہِ کِس موت چھِو یژھان؟ تُہۍ کِس موت چھِو یژھان مےٚ گژھِ یِنۍ؟ تُہۍ کِس زندگی چھِو یژھان؟ تُہۍ کِس موت چھِو یژھان؟ وۄنۍ ٲسۍ یِم پرٛاران امام خمینی ہے ناو، پھلٲنۍ مجتہد سٕنٛدۍ پٲٹھۍ گژھٕ بہٕ مَرُن۔ فلٲنۍ مرجع یِتھ پٲٹھۍ گُزریو نٮ۪ماز پران پران، بہٕ تہِ گژھٕ مَرُن۔ امام خمینی نہٕ کٲنٛسہِ مجتہد سُنٛد ناو، کٲنٛسہِ فقیہ سُنٛد ناو۔ تۄہہِ چھو پتہ کٔمۍ سُنٛد ناو ہیوٚتُن؟ 13 وُہرِس أکِس جوان سُنٛد ناو، یُس ایرانُک روزن وول اوس۔ تٔمِس اوس ناو محمد حسین فہمیدہ، یا فہمیدے چھِس وَنان، فہمیدہ۔ محمد حسین فہمیدے۔ سٲری یِم پرٛژھن وٲلۍ سوال گٔے پریشان، یہِ کُس چھُ یہِ محمد حسین؟ 13 وُہُر لڑکہٕ۔ أمِس مُتعلِق کٔرٕکھ سٔرٕچ۔ أسۍ وٕچھو یہِ کُس چھُ، ییٚمِس وَنان چھِ خمینی رحمتہ اللہ علیہ، امام خمینی وَنان، مےٚ گژھِ موت یِژھٕے میلٕنۍ۔ یِتھَے پٲٹھۍ گژھٕ بہٕ، یِتھ پٲٹھۍ یہِ درٛاو ییٚمہِ دُنیا منٛز، تِتھَے پٲٹھۍ گژھٕ بہٕ نیرُن ییٚمہِ دُنیا منٛز۔ پَتہٕ ییٚلہِ وٕچھُکھ، یہِ کُس نفرا چھُ اوسمُت، محمد حسین فہمیدی چھُ سُہ اِنسانا، أکِس جایہِ ٲس اَکھ جایا اَکھ، شلم چاہَس نزدیٖک، اورٕ ٲسۍ عرٲقۍ فوج تَران ایرانَس منٛز۔ ایرٲنۍ جوان ٲسۍ یورٕ لَڑان گولیو ذٔریعہٕ، واقعی واقعی۔ وۄنۍ ییٚلہِ عراقیو لگٲے اندھا دھن فایرنگ کٔرٕکھ، گولہِ لگٲے، ایرٲنۍ جوان موٗدۍ واریاہ زیادٕ، گٔے اَتہِ نَس شہیٖد۔ پتہٕ ترِ عراقٕچ ٹینک اکھ تٔر ایران کِس سرزمیٖنس پٮ۪ٹھ۔ یِمن اوس وۄنۍ، یِم اتٮ۪ن کیمپ ٲسۍ ایرانین کٮ۪ن فوجن ہٕنٛدۍ، یِمن اوس یِمن کیمپن پٮ۪ٹھ کرُن قبضہٕ۔ محمد حسین فہمیدی اوس 13 وُہُر دوٗرِ وٕچھان۔ دوٚپُن، بہٕ کیٛاہ کرٕ؟ أمِس آو نہٕ ذہنس منٛز کٕہٕنۍ تہِ چیٖز۔ تُل گن، ٹینکہِ گژھِ نہٕ میانہِ گنہٕ سۭتۍ کِہیٖنۍ۔ کرٕ کیٛاہ بہٕ؟ أمۍ گوٚنٛڈ پننِس پانس بم۔ پتہٕ شوٚنٛگ أتھۍ ٹینکہِ تل۔ پننِس پانس گوٚنٛڈ بم، پتہٕ شوٚنٛگ أتھۍ ٹینکہِ تل۔ ٹینک تہِ وُڈٲوٕن پانسٕے سۭتۍ۔ امام خمینی ونان، یِژھ موت چھےٚ مےٚ تمنا۔ مرد، جوان مرد سٕنٛدِ خٲطرٕ چھُنہٕ موت نابوٗدی کینٛہہ، بلکہِ جوان مرد چھُ یعنی تمنہٕے کران، بہٕ گژھٕ ییٚمہِ دُنیا منٛز نیرُن۔ امام حسینس علیہ الصلوۃ والسلامس آیہِ یِمن 10 دۄہن منٛز تہِ واریاہ لوٗکھ سمجھاونہِ، وُنہِ چھُ موقعہٕ، پھیٖرِو پتھ۔ دوٚپنکھ، ہتا، یوٗتاہ حضرت یعقوبس اوس شوق حضرت یوسفس سمکھنُک، تمہِ کھۄتہٕ ہتھ گن چھُ مےٚ شوق پننِس بٔڑۍ بابس رسول رحمتس سمکھنُک۔ تُہۍ چھِو مےٚ موتس نِش کھوژناوان۔ یہِ دُنیا چھُ کیٛاہ؟ گوٚو ترٛیٚیِم خصلت أکِس اِنسان سٕنٛز کہِ سُہ اِنسان ہیٚکہِ ترقی کٔرِتھ، ییٚمِس نظر آسہِ تورٕ کِس عالمس، یورٕ کِس عالمس آسٮ۪س۔ بیٚیہِ چھِ أسۍ عام طور، موت چھُ سُہ اکھ مسلہ اکھ، یتھ نِش نہٕ اِنسان غفلت ہیٚکہِ زٕہٕنۍ تہِ کٔرِتھ۔ دُنیاہس منٛز آیہِ کم کم نفر، خۄدایس کوٚرُکھ اِنکار، رسوٗلن کوٚرُکھ اِنکار، حقس کوٚرُکھ اِنکار، مگر موتھٕے یوت چھُ سُہ چیٖز یتھ نہٕ کٲنٛسہِ ہیوٚک اِنکار، اتھ ہیوٚک نہٕ کٲنٛسہِ اِنکار کٔرِتھ۔ موتھٕے یوت چھُ سُہ چیٖز، اتھ ہیوٚک نہٕ اِنکارٕے کٲنٛسہِ کٔرِتھ۔ کانٛہہ ونیا یہِ مےٚ چھُنہٕ مرُن؟ کٕہٕنۍ ہیٚکہِ نہٕ ؤنِتھ۔ کیٛازِکہِ یہِ چھُ، اگر کٲنٛسہِ اِنسانس آسہِ پُلیٖسن وارنٹہِ گرفتٲری کٔڑمٕژ، وۄنۍ چھُکھ ژٕ گرفتار أزکہِ پٮ۪ٹھ۔ وارنٹہِ گرفتٲری درٛایہِ، پُلیٖس تھانہٕ منٛز درٛایہِ، وُنہِ چھُ یہِ پننہِ گرِ۔ یہِ روزِ سکوٗن سان؟ أمِس روزِ اطمینان؟ أمِس روزِ آرام؟ یہِ گژھِ بے قرار۔ یِتھے پٲٹھۍ ییٚلہِ اِنسان بچہِ زٮ۪وان چھُنہ ماجہِ، ہیٚرِ چھُ اکھ ملٲیکہٕ اکھ اعلان کران کہِ لِدوٗ لِلموت، ژٕ زاکھ، مگر اسہِ لیٚچھے ژےٚ موت ڈٮ۪کس، ییٚتہِ چھُے نہٕ روزُن۔ گوٚو، پرٛٮ۪تھ اِنسانس چھِ وارنٹہِ گرفتٲری درٛامٕژ۔ یہِ ہیٚکہِ نہٕ آرام سان دُنیاہس منٛز بِہِتھ، یہِ ہیٚکہِ نہٕ سکوٗن کٔرِتھ حٲصِل کِہیٖنۍ۔ توے اوس رسول اکرم صلی اللہ علیہ وآلہ وسلم شعبانس منٛز زیادٕ روزدار روزان، رجب شعبان زیادٕ روزدار۔ پتہٕ ٲسِس ازواج پرژھان، یا رسول اللہ، وُنہِ چھُ ماہِ رمضانس واریاہ کال، تُہۍ چھِو ماہِ شعبانس منٛز یِتھ پٲٹھۍ روزدار روزان زن چھُ ماہِ رمضان چلان۔ دوٚپنکھ پننٮ۪ن ازواجن، تۄہہِ چھُو نا بوٗزمُت کہِ ملک الموت چھُ أکِس اِنسان سُنٛد مرنُک لسٹ، أکِس اِنسان سُنٛد ناو کھالان ماہِ شعبانس منٛزٕے لسٹس۔ اگر ؤریَس منٛز أمِس مَرُن آسہِ، شعبانسٕے منٛز لسٹ گژھان تیار۔ ژٕ تہٕ بہٕ کوٗتاہ غٲفِل چھِ وۄنۍ موتہٕ نِش۔ أسۍ چھِ کُنہِ ساتہٕ آسان، کانٛہہ اِنسانا چھُ تیُتھ تہِ یُس بازرَس منٛز آسہِ محو، مصروٗف، مشغوٗل، کران خریٖدٲری، أمِس نہٕ پَیی ہورٕ چھُ لسٹس ناو کھوٚتمُت۔ کانٛہہ اِنسان کران پننہِ فیوٗچر پلیننگ، برونٛہہ کُن کرٕ بہٕ یہِ، برونٛہہ کُن چھِ مےٚ یہِ کٲم کرٕنۍ، تَمہِ برونٛہہ کُن چھِ کٲم، ہورٕ آسان ملک الموتن أمۍ سُنٛد فیوٗچر مۄکلومُت، تَتھ کرٛاس دیُتمُت۔ کوٗتاہ غٲفِل چھِ۔ تَوَے ٲسۍ اَسہِ منٛز بٔڑۍ بارٕ علماء یِم پَتھ کالہِ اَسہِ بٔڑۍ بٔڑۍ متقدمین تہِ تہٕ متأخرین تہِ، اَمہِ پَتٕکۍ علماء تہِ، ییٚلہِ تِم صُبحٲے شیٖشہٕ وٕچھان، ٲییٖنہٕ وٕچھان، پَتہٕ وٕچھان ٲییٖنَس منٛز اَکھ ریشہٕ والا سفید گوٚمُت۔ اَکھ۔ پَتہٕ ٲسۍ تِم پانسٕے وَنان، پانا، تورٕچ مِس کال چھےٚ، تورُک پیغام چھُ، وۄنۍ کِژھ غفلتہ کَرَکھ، وۄنۍ کُتھ آرامہ کَرَکھ۔ اَکھ ریشہٕ وال گوٚو سفید۔ یہِ اوس تورُک آلو، کیٛازِکہِ یہِ چھُنہ حضرت موسیٰ علیہ الصلوۃ والسلام ملک الموتس وَنان، ملک الموت، اَکھ شکایت چھَم ژےٚ نِش۔ ملک الموت چھُ وَنان، موسیٰ، ؤنِو، کۄس شکایت چھو؟ حضرت موسیٰ چھُس وَنان، شکایت چھَم یہِ کہِ ییٚلہِ ژٕ یِوان چھُکھ، اچانک چھُکھ پٮ۪وان وٲتِتھ۔ ییٚلہِ ژےٚ روح آسی قبض کرُن، اچانک چھُ یِوان روح قبض کرنہِ۔ توتہِ ٲسۍ ہا پٲغامٕے دِوان، توتہِ ٲسۍ ہا چِٹھی سوزان، توتہِ ٲسۍ ہا کانٛہہ بیلٕے دِوان، کینٛہہ وَنان۔ ملک الموت ووٚنُس، یا موسیٰ، بہٕ چھُس پیغام تہِ سوزان، شیٚش تہِ سوزان، چِٹھۍ تہِ سوزان۔ حضرت موسیٰ ووٚنُس، کِتھ پٲٹھۍ؟ چٲنۍ پیغام کِتھۍ آسان؟ دوٚپنَس، گۄڈٕنیُک پیغام گوٚو سُہ، ییٚلہِ اکھ نفر 40 وُہُر گوٚو، یہِ اوس پیغام میون، وۄنۍ چھے نٮ۪صفٕے عمر۔ دوٚیِم شیٚش میٲنۍ چھےٚ سۄ، ییٚلہِ اِنسان سٕنٛدِس ریشَس منٛز اکھ والا چھُ ہٮ۪وان سفید گژھُن۔ یہِ چھُ میونُے پیغام آسان۔ ترٛیٚیِم شیٚش میٲنۍ چھےٚ سۄ، ییٚلہِ ڈاکٹر یا طبیٖب وَنان چھُس، یہِ حظ چھُ سُہ دود، اَتھ چھُنہٕ وۄنۍ زیادٕ علاجا، وۄنۍ چھُ زندگی گُزارٕنۍ أتھۍ سۭتۍ، یہِ تہِ چھُ میونُے شیٚش آسان۔ ژٕ چھُکھ مےٚ وَنان، بہٕ چھُس شیٚشہِ ورٲے یِوان۔ لہذا اگر انسان پرٛٮ۪تھ چیٖزس نسبت غفلت کرِ، موتس نسبت ہیٚکہِ نہٕ غفلت کٔرِتھ۔ موت چھُ یُن، موتُک وقت چھُ لیکھِتھ۔ لہذا وۄنۍ کِژھ غفلت؟ توے ٲسۍ تِم پتہٕ علماء ییٚلہِ ریش وٕچھان سفید گوٚمُت، پتہٕ ٲسۍ پنٕنۍ باقٕے زندگی عبادتن منٛز ٲسۍ ہُرٮ۪ر کران، ہُراوان ٲسۍ عبادتہٕ، سجدٕ ٲسۍ ہُراوان، نماز ٲسۍ ہُراوان، رکوع ٲسۍ زیٹھراوان، دپان ٲسۍ، نہ، وۄنۍ وٲژ شیٚش، وۄنۍ چھُ نیرُن، وۄنۍ وٲژ شیٚش، وۄنۍ چھُ توکُن پکُن، وۄنۍ چھُ توکُن پکُن۔ أسۍ چھِ تِم، أسۍ چھِنہٕ برونٛہہ پکان ہُراوان کانٛہہ چیٖزا، أسۍ چھِ دۄہ کھۄتہٕ دۄہ۔ کۭتیاہ بچہِ وٕچھ مےٚ پننیو أچھو، بہٕ زانکھ، یِم پنجم پاس کٔرِتھ پنجمس تانۍ ٲسۍ زبردست دیندار، قرآن، نماز وقتس پٮ۪ٹھ۔ پتہٕ مۄکلووُکھ پنجم کٔرِتھ، پتہٕ لٔگۍ نیٚبرِم ہوا ژاکھ نا، امہِ پتہٕ ترٛٲوُکھ قرآن خٲنی تہِ، امہِ پتہٕ ترٛٲوٕکھ نماز تہِ۔ اگر تِمن ونو کوٗتاہ کال گوٚو قرآن مٕژراونسٕے، کۭتیاہ نفر آسن تِم تہِ یِم دپن، اسہِ گوٚو واریاہ کال مٕژراونسٕے قرآن، یادٕے چھُنہٕ مےٚ کر چھُ پٔتمہِ لٹہِ قرآن پوٚرمُت، یادٕے چھُنہٕ مےٚ کر پوٚر وظائف الابرار، یادٕے چھُنہٕ مےٚ کر پٔرۍ دعا۔ یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ چھُ موتس نِش غفلت۔ پاے تہِ چھِ أسۍ چھِ پکان سٲری توٚکنُے، مگر توتہِ چھُنہٕ یہِ أنٛدرِم یہِ دِل مانان۔ توے فرماوان مولا الموحدین، قطب السالکین، امیر ال امیر کائنات سُنٛد۔ امیر المومنین فرماوان، کتھ دُنیاہس چھُکھ دِوان زیادٕ توجہ؟ نظر تھاو ٲخرتس پٮ۪ٹھ، ترجیح دِ تتھ، پریارٹی دِ تتھ۔ فرمان امیر کائنات، الشیب نذیر الموت۔ ییٚلہِ تہِ ریش سفید گوٚو، یہِ چھُ آلو تورُک، یہِ چھُ موتُک پیغام۔ پتہٕ فرمان بیٚکِس جایہِ، ما اقرب الآجال من الآمال۔ انسانا کوٗتاہ غٲفِل چھُکھ ژٕ، کوٗتاہ غٲفِل چھُکھ ژٕ۔ وۄمیدن پتہٕ پتہٕ، آرزوَن پتہٕ پتہٕ چھُکھ دوران، مگر یہِ چھے نہٕ پَیی موت چھُ مےٚ پتہٕ پتہٕ دوران۔ ژٕ دورہکھ دُنیاہس پتہٕ پتہٕ، مگر یہِ چھے نہٕ پَے موت چھُ پتہٕ پتہٕ دوران۔ توے چھُ ییٚلہِ تُہۍ قرآنِ مجیٖد مُژرٲیِو، قرآنِ مجیٖدس منٛز چھُ موتُک ذِکِر آمُت 145 لٹہِ۔ موتُک ذِکِر، حیاتُک ذِکِر تہِ چھُ 145 لٹہِ۔ شیطان سُنٛد ذِکِر چھُ 88 لٹہِ قرآنس منٛز۔ ملٲیکن ہُنٛد ذِکِر تہِ چھُ کٔژِ لٹہِ؟ 88 لٹہِ۔ دُنیاہُک ذِکِر چھُ 115 لٹہِ قرآنس منٛز۔ ٲخرتُک ذِکِر تہِ کٔژِ لٹہِ چھُ؟ 100۔ خۄدایَن چھِ ترٛکٕر تھٲومٕژ برابر، ترٛکٕر تھٲومٕژ برابر۔ زِندٕ چھُکھ، موت تھاو یاد۔ دُنیاہَس منٛز چھُکھ، ٲخرت تھاو یاد۔ لہذا اِنسان چھُ غٲفِل موتَس نِش، تَوَے چھُ موتَس کھوژان، تَوَے چھُ موتَس کھوژان۔ یَتھ دُنیاہَس منٛز چھُ علامہ اقبال فرماوان، کافر کی یہ پہچان کہ آفاق میں ہے گم، مومن کی یہ پہچان کہ گم اس میں ہے آفاق۔ کٲفرس تہٕ مومنس چھِ یِہے فرق۔ کٲفر چھُ آفاقس منٛز گُم، یعنی یہِ چھُ دُنیاہس منٛز گُم، دُنیا وٕچھنس منٛز گُم۔ یہِ گوٚو ہُہ، ہُہ گوٚو یہِ، یہِ گوٚو یہِ۔ مومنس چھُنہٕ اوکُن فِکر۔ مومنس منٛز چھُ دُنیاہٕے گُم گوٚمُت۔ دُنیا چھُ پریشان مومنس کُن وٕچھان وٕچھان۔ دُنیا چھُ پریشان۔ سورُے دُنیا چھُ وٕنکیٚنس پریشان، امام خامنہ ای سٕنٛدِ خوٗنن کیٛاہ کوٚر یہِ؟ کیٛاہ کوٚرُن یہِ؟ بہٕ وَنہٕ تۄہہِ منٛزباگَس برٛیکَس منٛز، امریکہن لڑیو جنگ ایرانس سۭتۍ ترٛٮ۪ن ڈاکٹرینن پٮ۪ٹھ، ترٛٮ۪ن وجوہاتن پٮ۪ٹھ۔ 28 فروری 2026۔ کیٛاہ کیٛاہ؟ بہٕ لڑٕ جنگ گۄڈٕنِچ ڈاکٹرین کہِ اَتیُک سُپریٖم لیٖڈر مارن، رجیٖم کر چینج۔ گٔیا؟ سُہ گوٚوا پتہٕ؟ رجیٖم گٔے نہٕ چینج۔ دوٚیِم ڈاکٹرین، ہیٚرِم سٲری سطح ژھٕنہٕ مٲرِتھ، لُکن گژھِ منٛزباگ افراتفری، اَتہِ وۄتھِ خانہ جنگی۔ گوٚوا تہِ؟ کِہیٖنۍ گوٚو نہٕ۔ ترٛیٚیِم ڈاکٹرین، یِم کرن واپس حملہٕ، یِمن نیرن پتہٕ کٔژ تام دۄہ، پتہٕ مۄکلہِ یِمن سورُے سٹاک، پتہٕ کرٕ بہٕ سٲرسٕے پٮ۪ٹھ کنٹرول پانے۔ گوٚوا تہِ؟ ترٛٮ۪نوٕنۍ محاذن پٮ۪ٹھ گوٚو فیل۔ یہِ دیُت امام خامنہ ای سٕنٛدِ خوٗنن ہٲیِتھ کہِ مرُن تہٕ موت گوٚو نہٕ نابوٗدی کینٛہہ، یہِ گوٚو نہٕ ہارُن کینٛہہ، انسان چھُ مٔرِتھ تہِ ہٮ۪کان زیٖنِتھ۔ ییٚلہِ أسۍ وَنان چھِنہ، امام حسین علیہ السلامن زیوٗن، کِتھ پٲٹھۍ زیوٗنُن؟ یزیدن ہور، کِتھ پٲٹھۍ ہورُن؟ امام حسینن زیوٗن، مگر کِتھ پٲٹھۍ؟ سر آس جُدا کرنہٕ، اہلِ بیت آیس اسیٖر کرنہٕ، وۄنۍ کِتھ پٲٹھۍ زیوٗنُن؟ زیننُک معیار چھُنہٕ موت کینٛہہ، یعنی ہارنُک معیار چھُنہٕ موت۔ دَپوکھ پھلٲنۍ ہور، یہِ موٗد نہ، ہورُن نہ، اَمیُک مطلب گوٚو نہٕ۔ مُمکِن چھُ یہِ موٗد تہِ، مٔرِتھ تہِ زینہِ یہِ۔ ؤنِو کِتھ پٲٹھۍ؟ بہٕ وَنہٕ تۄہہِ سارنٕے، یہِ چھُ میون اَتھٕ، بہٕ کَرٕ پَنُن اَتھٕ بنٛد، بہٕ کَرٕ پَنٕنۍ مۄٹھ بنٛد۔ پَتہٕ وَنہٕ بہٕ تۄہہِ سارنٕے، یہِ میٲنۍ مۄٹھ مٕژرٲیِو۔ مےٚ چھُ طاقت تُہٕنٛدِ کھۄتہٕ زیادٕ۔ وٕچھو، تُہۍ ہیٚکوا میٲنۍ یہِ مۄٹھ مٕژرٲوِتھ؟ پَتہٕ ؤتھِو تُہۍ سٲری اَکہِ اَکہِ، کٔرِو کوٗشِش أمۍ سٕنٛز مۄٹھ مٕژراوُن۔ سٲری ؤتھِو، پہلوان تہِ وۄتھن تۄہہِ منٛز، جوان تہِ وۄتھن، أمۍ سٕنٛز مۄٹھ مٕژراوو، مگر تُہۍ ہیٚکِو نہٕ میٲنۍ یہِ مۄٹھ مٕژرٲوِتھ۔ پتہٕ ییٚلہِ تُہۍ تنٛگ یِیِو، پتہٕ وۄتھِ تۄہہِ منٛز نفرا، ہتا یہِ چھِ سہل مٕژراوٕنۍ۔ أنِو شرٛاکھ، کٔرِو أمۍ سُنٛد گُل جُدا، ژٔٹِوُس یہِ نٔر، پتہٕ مٕژراوو آرام سان مۄٹھ۔ مےٚ ؤنِو، زیوٗن کٔمۍ؟ یِمو زیوٗنا، یِمو گُل ژوٚٹ؟ شرط کیٛاہ ٲس؟ زیننٕچ شرط کیٛاہ چھےٚ؟ مۄٹھ۔ سۄ ہیٚچوٕ تۄہہِ مٕژرٲیِتھ؟ یعنی ییٖتِس کالس بہٕ زِندٕ اوسُس، تیٖتِس کالس ہیٚچِو تۄہہِ میٲنۍ مۄٹھ یَلہٕ ترٛٲوِتھ؟ آ، پتہٕ کوٚروٕ گُل جُدا، مگر سُہ چھُ ہارٕچ علامت۔ گُل جُدا کرُن چھُ ہار۔ زینہِ ہیوٗ تُہۍ تیٚلہِ، ییٚلہِ زندگی منٛز ہیٚکِو تُہۍ میٲنۍ مۄٹھ مٕژرٲوِتھ۔ مےٚ ؤنِو، شرط ٲس یِہے کہِ رہبرِ انقلاب ایران گژھِ جُکُن اَسہِ برونٛہہ کنہِ۔ جُکیو وا زانٛہہ ییٖتِس کالس زِندٕ اوس؟ پتہٕ گوٚو تُہۍ مجبوٗر، پتہٕ ژھُنوُن مجبوٗری ہٕنٛدِس حالتس منٛز شہیٖد کٔرِتھ۔ ییٖتِس کالس زِندٕ اوس، تیٖتِس کالس ہیوٚکُن نہٕ پانس برونٛہہ کنہِ جُکٲوِتھ۔ یِہوٚے چھُ زیننُک تہٕ ہارنُک معیار۔ هيهات منا الذلة، هيهات منا الذلة، هيهات منا الذلة، هيهات منا الذلة۔ رہبر تیرے خون سے انقلاب آئے گا۔ رہبر تیرے خون سے انقلاب آئے گا۔ اللہ اکبر۔ خامنہ ای رہبر۔ اللہ اکبر۔ خامنہ ای رہبر۔ مردہ باد، مردہ باد۔ امریکہ مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اسرائیل۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اسرائیل۔ شان محمد و آل محمد بلند تر صلوات۔ ہارُک جیٖتُک معیار چھُ أتھۍ وَنان۔ یُس سر تۄہہِ ہیوٚکوُن نہٕ جُکٲوِتھ، کربلاہَس منٛز تہِ ہیوٚکوُن نہٕ جُکٲوِتھ، پتہٕ گوٚو مجبوٗر، سُہ سر ژوٚٹوُن، کھولوُن نیزس، توتہِ تھووُن ہیوٚرُے کُن۔ أتھۍ چھِ وَنان، زیننُک معیار چھُ یِہوٚے۔ زیننُک معیار چھُ یِہوٚے۔ دُنیہٕکۍ ظٲلِم گٔے وٕنکیٚنَس پوٗرٕ پٲٹھۍ رسوا، رسوا۔ تِم یِمو ساتھ دیُت ظٲلمَن، تِم تہِ رسوا، ظٲلِم پانہٕ تہِ رسوا۔ کیٛازِ؟ وجہ کیٛاہ؟ ہورُکھ کیٛازِ؟ ہورُکھ کیٛازِ؟ یِم ہارہَن نہٕ۔ اگر یِمن تِمن لُکن سۭتۍ مُقابلہٕ آسہِ ہا، یِمن دُنیا آسہِ ہا پرٛیارٹایز، یِم دُنیاہَس دِہَن ترجیح، تیٚلہِ ہارہَن نہٕ یِم کینٛہہ، یِم زینہٕ ہن، امریکہ زینہِ ہا، اسرائیل زینہِ ہا۔ مگر یِمن لوٚگ تِمن لُکن سۭتۍ معاملہٕ، یِمن نہٕ دُنیا اوس پرٛیارٹایز، تِم ٲسۍ نہٕ دُنیاہَس دِوان ترجیح، تِم کَتھ ٲسۍ دِوان ترجیح؟ ٲخرتس، بلکہِ موتس، بلکہِ شہادتس۔ یہِ اوس امام حسینُن قوم۔ امام حسین علیہ السلام سٕنٛدۍ مُریٖد، یِمن پیوٚو وۄنۍ زندگی منٛز گۄڈٕنِچ لٹہِ امام حسینن مُریٖدن سۭتۍ پالا۔ تۄہہِ توٚروٕ فِکرِ؟ یِمن پیوٚو وۄنۍ جنگ لڑُن امام حسین علیہ السلام سٕنٛدٮ۪ن مُریٖدن سۭتۍ۔ تنہٕ پٮ۪ٹھ ٲسۍ یِم باقین سۭتۍ جنگ لڑان۔ توے ٲسۍ باقین جاین زینان۔ ییٚتٮ۪ن پیٚیَکھ شِکست تسلیٖم کرٕنۍ۔ کیازِ کہِ سٲنی امامن فرموو نا کہِ موت چھےٚ جوان مرد سٕنٛدِ خٲطرٕ تیُتھ اکھ زیٖنت اکھ، یِتھ پٲٹھۍ أکِس نَیی نَویلی دُلہن ہٕنٛدِ خٲطرٕ کیٛاہ چھُ آسان؟ سُہ ہار، سُہ زیور، سُہ زیور۔ لہذا موتس نِش چھُنہٕ فرار تہِ کِہیٖنۍ، بیٚیہِ چھُنہٕ موتس نِش غفلت تہِ کِہیٖنۍ۔ ییٚمِس تہِ اِنسانس موت نظرن تل، سُہ لبہِ ہمیشہِ ہدایت، سُہ لبہِ ہمیشہِ ہدایت۔ توے اوس امیر المومنین علیہ الصلوۃ والسلام کُنہِ ساتہٕ گژھان دوٗر نخلستانن منٛز۔ پتہٕ اوس پتھ کُن سونٛچان سونٛچان تورٕ کِس عالمس مُتعلق، پتہٕ اوسُس غش گژھان۔ پتہٕ اوس ییٚلہِ غش گژھِ ہس، پتہٕ اوس غش کِس حالتس منٛز کینٛہہ کلمات ونان۔ کیٛاہ؟ آہ لقلة الزاد وطول السفر وبعد الطريق۔ پانا لقلة الزاد، آہ لقلة الزاد۔ تور چھُے پکُن، گژھُن چھُے پگاہ، مگر زادِ راہ چھُے کمٕے سۄمبرومُت ییٚتہِ، ییٚتہِ چھُنہٕ زیادٕ سۄمبرومُت۔ دوٚیِم، وطول السفر، سفر چھُے واریاہ زیوٗٹھ۔ وبعد الطريق، منزل چھےٚ واریاہ دوٗر۔ یہِ گوٚو امیر المومنین کُلہِ ایمان، کُلہِ ایمان۔ تورٕ کِس عالمس نسبت ونان، پانا کمٕے سۄمبرووُتھ، توتہِ کیٛاہ کرکھ؟ ژٕ تہٕ بہٕ چھِ غٲفِل۔ ژےٚ تہٕ مےٚ نہٕ کانٛہہ فِکرٕے تورٕ کہِ عالمٕچ۔ گوٚو رُشد لبہِ سُے، تھزر لبہِ سُے، ہدایت لبہِ سُے، ییٚمِس نظرن تل آسہِ تورُک عالم، نہ کہِ یورُک عالم۔ یُس ترجیح آسہِ دِوان اپٲرمِس عالمس، نہ کہِ یپٲرمِس عالمس۔ مومن سٕنٛز پہچانٕے چھِ یِہوٚے، یہِ چھُ ہمیشہِ دِوان تورٕ کِس عالمس نظر، نہ کہِ یورمِس عالمس۔ مگر أسۍ چھِ ییٚتہِ لٔگۍمٕتۍ اکھ أکۍ سٕنٛدۍ عٲب گٔنٛزراونہِ۔ شٲعر ونان، پرائی آگ میں ہم عمر بھر سلگتے رہے۔ بیٚکہِ سٕنٛز نار، بیٚکہِ سٕنٛدٮ۪ن عٲبن کُن دِوان نظر، ہُمِس چھُ یہِ عٲب۔ کاش پنُن تہِ وٕچھو کُن، أسۍ کیٛاہ چھِ، أسۍ کۭتیٛاہ آبہٕ تٔلۍ چھِ، أسۍ کۭتیٛاہ آبہٕ پیٚٹھۍ چھِ۔ پرائی آگ میں ہم عمر بھر سلگتے رہے، اپنی آگ میں جلتے تو کیمیا ہوتے۔ اگر أسۍ پننِسٕے نارس منٛز دزہو ییٚتہِ نسن، پننِسٕے پانس وٕچھہو، پننہِ بیبہِ ہٮ۪مہو مُشُک، أسۍ آسہو کیمیا کر تام بنیمٕتۍ۔ یہِ چھُ موت۔ لہذا ییٚلہِ موت ییٚمِس انسانس ٲخرتس پٮ۪ٹھ نظر آسہِ، موتس پٮ۪ٹھ نظر آسہِ، بیٚیہِ چھُنہٕ دُنیا یِتھ پٲٹھۍ دھوکہٕ دِوان کینٛہہ۔ کر دیُت دُنیاہن دھوکہٕ انسان؟ انسان چھُ پٲنۍ پانے پانس دُنیا وٕچھِتھ دھوکہٕ دِوان۔ انسان چھُ پٲنۍ پانے پانس دُنیا وٕچھِتھ دھوکہٕ دِوان۔ کیٛاہ مٲلۍ سٕنٛز قبر چھِ ژےٚ دھوکہٕ دِوان سا؟ سۄ چھِ تٔتی۔ تٔمۍ ووٚن نَے، بہٕ چھَس ییٚتی۔ کیٛاہ بُجر چھا دھوکہٕ دِوان زانٛہہ؟ کیٛاہ ییٖتیٛاہ اموات یِم ایکسیڈنٹ گژھان چھِ، ہارٹ اٹیک گژھان چھِ، تِہنٛدۍ دٔسۍ چھِ ژےٚ دھوکہٕ لگان زانٛہہ؟ ژٕ چھُکھ دُنیاہَس وٕچھِتھ پٲنۍ پانے پانس دھوکہٕ دِوان۔ پٲنۍ پانے پانس دھوکہٕ دِوان۔ لہذا مومن گوٚو سُہ، مومن سٕنٛز شایان شان چھےٚ یِہے کہِ ہمیشہِ روزِ ٲخرت کِس فِکرس منٛز، دُنیہِکِس فِکرس منٛز نہٕ کِہیٖنۍ۔ لہذا ہدایت لبنہٕ خٲطرٕ، ترقی لبنہٕ خٲطرٕ چھِ انسانس خٲطرٕ ضروٗری ژور چیٖز آسٕنۍ۔ ترٛےٚ چیٖز کٔرۍ مےٚ عرض۔ گۄڈٕنیُک چیٖز، یہِ گژھِ ہمیشہِ دِلہٕ سۭتۍ نیکی ہُنٛد تمنا کرُن، نیکی گژھٮ۪س پسنٛد آسٕنۍ، بُرٲیی سۭتۍ گژھٮ۪س نفرت آسٕنۍ۔ دوٚیِم چیٖز، أمِس گژھِ نہٕ پانس کُن وٕچھُن آسُن کینٛہہ، یہِ گژھِ ہمیشہِ آسُن کوکُن وٕچھان۔ ترٛیٚیِم چیٖز، دُنیاہس گژھِ نہٕ ترجیح دیُن کِہیٖنۍ، یہِ گژھِ ٲخرتس کُن ترجیح دیُن۔ ژوٗرِم تہٕ ٲخری چیٖز کرٕ بہٕ پگاہ بیان۔ تہٕ کربلاہن ہٲوۍ یِم سٲری ٲیِنہٕ برونٛہہ کنہِ۔ اکھ گروپا چھُ کربلاہس منٛز یُس موتس کھۄژان چھُ، بیٛاکھ گروپا چھُ یِم نہٕ موتس کھۄژان چھِ کینٛہہ، یِم چھِ یورے پکان موتس کُن۔ دپان چھِنہ، ییٚمہِ وِزِ حضرت امام حسین علیہ الصلوۃ والسلام پکان چھُ کربلا کُن، اَڑٕ وَتہِ پیٚیہِ یِتھٲے أچھ لٔج امام حسین، أچھ گوٚو نِندٕر ہِش پیٚیَس، أتھۍ منٛز گوٚو واپس ہُشار۔ حضرت علی اکبر علیہ الصلوۃ والسلام ووٚنُس، بابا، کیٛاہ دلیٖل؟ دوٚپُس، مےٚ وُچھ اکھ منادی اکھ صدا دِوان۔ کیٛاہ صدا دِوان؟ منادی اوس یہِ صدا دِوان کہِ یہِ قٲفلہٕ چھُ پکان کوکُن؟ موتس کُن۔ یانۍ حضرت علی اکبر علیہ الصلوۃ والسلامن یہِ بوٗز کہِ باب میون چھُ وَنان، منادی اوس صدا دِوان کہِ یہِ قٲفلہٕ چھُ پکان موتس کُن۔ ووٚنُس، بابا، أسۍ چھِنا حقس پٮ۪ٹھ؟ آ، أسۍ چھِ حقس پٮ۪ٹھ۔ اتہِ نَسَن تہِ ترجیح کتھ؟ ہورٕ کِس عالمس، نہ کہِ یورٕ کِس عالمس۔ بابا، أسۍ چھِنا حقس پٮ۪ٹھ؟ دوٚپُس، آ، کیازِ نہٕ؟ گوٚبُر، أسۍ چھِ حقس پٮ۪ٹھ۔ واپس ووٚنُس حضرت علی اکبر علیہ الصلوۃ والسلامن، تیٚلہِ چھُنہٕ اَسہِ غم، موت پیٚیا اَسہِ پٮ۪ٹھ کِنہٕ أسۍ پیٚمو موتس پٮ۪ٹھ۔ توے چھُ آیت اللہ کوہستانی لیکھان، عجیب کتھا اکھ۔ پگاہ روزِ قیامت گژھِ نہ، روزِ قیامت گژھِ برپا۔ امام حسین علیہ السلام سٕنٛدِس شفاعتس پٮ۪ٹھ واتہِ نہٕ وٲری۔ تیٖژاہ کرِ شفاعت علی اکبر، تیٖژاہ کرِ شفاعت مومنن علی اکبر کہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس شفاعتس پٮ۪ٹھ واتہِ نہٕ وٲرۍ کینٛہہ۔ تیٖژاہ کرِ شفاعت علی اصغر کہِ سید الشہداء سٕنٛدِس شفاعتس پٮ۪ٹھ واتہِ نہٕ وٲرۍ کِہیٖنۍ۔ تیٖژاہ کرِ شفاعت حضرت قاسم ابن الحسن کہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس شفاعتس پٮ۪ٹھ واتہِ نہٕ وٲری۔ گوٚو، موت چھُ انسان سٕنٛز زیٖنت۔ توے چھُ وجہ کہِ امام حسین چھُ پرژھان حضرت قاسمس شبِ عاشورہ، گوٚبرا، کیف الموت عندک؟ موت کِژھ چھے باسان؟ حضرت قاسم علیہ الصلوۃ والسلام چھُ جواب دِوان، احلیٰ من العسل، مےٚ چھُ موت باسان ماچھِ کھۄتہٕ تہِ، ماچھِ کھۄتہٕ تہِ میوٗٹھ۔ یعنی حضرت قاسم ہیوٗ لۄکُٹ، أمۍ سٕنٛدٮ۪ن نظرن تل تہِ چھُ موت، یعنی فنا گژھُن نہٕ کینٛہہ۔ أمۍ سٕنٛدٮ۪ن نظرن تل چھِ پرٛیارٹی تہٕ ترجیح کتھ؟ ٲخرتس، نہ کہِ دُنیاہس۔ آز چھُ ستِم شب، تہٕ یِم شب تہٕ یہِ خاص کر ستِم شب چھُ اَسہِ منسوٗب کوٚرمُت حضرت قاسمس سۭتۍ۔ اَسہِ یعنی علماہو سانیو۔ یِتھ پٲٹھۍ شیٚیِم شب حضرت علی اصغر علیہ الصلوۃ والسلام سۭتۍ، ستِم شب چھِ یِوان مصائب منسوٗب کرنہٕ حضرت قاسم أکِس امام حسن مجتبیٰ سٕنٛدِس یتیٖمس سۭتۍ۔ کیازِ کہِ ییٚلہِ تہِ خداوندِ کریم سُنٛد انتظام تہِ وُچھ، تیُتھ انتظامہ اوس خدایَن کوٚرمُت امام حسین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ ییٚلہِ تہِ امام حسینس بٔڈِ بابُن لول یی ہے، تیٚلہِ اوس تراوان نظر علی اکبر سٕنٛدِس رویس۔ علی اکبر سٕنٛدِس رویس۔ مگر ییٚمہِ وِزِ بٲے سُنٛد لول یی ہس، تَمہِ وِزِ اوس نظر تراوان تٔمۍ سٕنٛدِس یتیٖمس، تٔمۍ سٕنٛدِس نوٗرِ دیٖدس، حضرت قاسم سٕنٛدِس رویس کُن۔ باقین جاین، خاص کر انڈیا، پاکستانس منٛز چھُ یہِ کلچرٕے، طریٖقے کہِ سٲری لُکھ چھِ پنٕنۍ حاجات سۄمبراوان یِمن دۄہن۔ جوان چھُ سۄمبراوان حاجات، تھاوان پتہٕ ییٚمہِ شب نیاز۔ تہٕ پگاہ ٲٹھِم شب ساروی کھۄتہٕ عظیٖم انسانس سۭتۍ منسوٗب، علمدارس سۭتۍ منسوٗب۔ پتہٕ چھِ سٲری پنٕنۍ حاجات، مُراد، مناجات سۄمبرٲیِتھ ٲٹھمِس شبس پٮ۪ٹھ منسوٗب کران پگاہ شامس۔ حضرت قاسم کُس چھُ؟ یہِ چھُ سُہ اکھا، ییٚمہِ وِزِ أمۍ سُنٛد بابہٕ امام حسن مجتبیٰ شہیٖد آو کرنہٕ، یہِ حضرت قاسم اوس تَمہِ وِزِ 3 وُہُر، 3 وُہُر، 3 یا 4 وُہُر أڑۍ لیکھان، یا 3 وُہُر یا 4، امام حسن مجتبیٰ سٕنٛدِ شہادتہٕ وِزِ۔ اُمتن کوٚر تیوٗتاہ ظُلُم اہلِ بیتن پٮ۪ٹھ، اَڑٮ۪ن آیہِ تلوار نصیٖبس، اَڑٮ۪ن آیہِ شہادت، اَڑٮ۪ن آو زہر نصیٖبس۔ حتیٰ کہ رسول اکرم صلی اللہ علیہ وآلہ وسلم، یِمن منٛز واریاہ مصدق روایات تہِ چھِ کہ أکِس جایہِ آو اصلی زہر دِنہٕ رسول کریمس۔ تہٕ زہر کِس اتھ بُنیادس پٮ۪ٹھ گٔے تِم بیمار۔ واریاہ کٲلۍ درٛاے پتہٕ ییٚمہِ دُنیا منٛز۔ کیازِ کہ 14 معصوٗمن ہٕنٛدِس اتھ چھُ لیکھتھٕے شہادت کہ رسول کریم روزِ نہٕ شہادتہٕ ورٲے کینٛہہ۔ یِتھے پٲٹھۍ حضرت امیر المومنینس تلوار حصس، امام حسینس تہِ آیہِ ضرب حصس، امام حسن مجتبیٰ ہس آو زہر حصس۔ زہرٕ سۭتۍ گوٚو زرد رنگ امام حسن مجتبیٰ ہس۔ جناب زہرا سُنٛد نوٗرِ دیٖد، امیر المومنین سُنٛد نوٗرِ نظر، دپان، یانۍ زہرن شدت کٔر، زہرن کٔر شدت، امیر المومنین حضرت امام حسن مجتبیٰ ہس آو جگر مبارک تشتہِ پٮ۪ٹھ ؤتھِتھ۔ تشتہِ پٮ۪ٹھ ؤتھِتھ۔ سید الشہداء ہٕنٛدِس اتھ تشتہِ کُن نظر دِوان، اتھ نظر، اتہِ چھُ خوٗن بیٚیہِ جگرٕکۍ کینٛہہ پارٕ، خوٗن جگرٕکۍ پارٕ۔ توے چھِ أسۍ ونان، توے چھِ علماء لیکھان کہ یوٗتاہ اثر امام حسینُن کربلاہس منٛز چھُ، تیُتُے چھُ امام حسن مجتبیٰ سُنٛد تہِ۔ امام حسینٕنۍ 72 شہیٖد کربلاہس منٛز۔ امام حسن سٕنٛدۍ تہِ چھِ 72، مگر کیٛاہ؟ جگرٕکۍ 70 پارٕ۔ بیٚیہِ زٕ جگر پارٕ کربلاہس منٛز، مہراز قاسم تہٕ حضرت عبداللہ، زٕ پارٕ۔ گوٚو، یوٗتاہ اثر کربلاہس سید الشہداء سُنٛد چھُ، تیُتھُے اثر چھُ امام حسن مجتبیٰ سُنٛد۔ مگر امام حسن مجتبیٰ چھُس اکھ کتھا ونان، دپان چھُس، حسین، یہِ تشت نہِ جلدی اندر، یُتھ نہٕ جناب زینب میون خوٗن وٕچھِ، یُتھ نہٕ زینب میٲنِس خوٗنس کُن نظر ترٛاوِ۔ دپان امام حسین علیہ السلام کیٛاہ چھُ کران؟ یہِ تشت جلدی نِوان، دپان زینب گژھِ نہٕ خوٗن وٕچھِنۍ۔ أسۍ کرو عرض، یا حسن مجتبیٰ، سانہِ امامہٕ، ژےٚ پتہٕ وٕچھ واریاہ زینبن، تٔمۍ وٕچھ خوٗن تہِ کوٗتاہ۔ کربلاہس منٛز وٕچھُن نہٕ خوٗنٕے یوت کینٛہہ، تٔمِس کیٛاہ نہٕ پیوٚو وٕچھُن کربلاہس منٛز۔ ییٖتِس کالس امام حسین زندے اوس، تیٖتِس کالس ٲس جناب زینبس ستھ باقٕے۔ کیٛازِ اگر کانٛہہ تہِ مُصیٖبت، تٔمۍ کٔرۍ ییٖتۍ مُصیٖبت برداشت، نظر ٲس ترٛاوان امام حسینس رویس کُن۔ بٔڑۍ بابُن مُصیٖبت، دٮ۪دِ ہُنٛد مُصیٖبت، جناب زہرا سُنٛد مُصیٖبت وُچھ جناب زینبن۔ سُہ کوٚرُن برداشت، کیٛازِ؟ بُتھِ اوس امام حسینس کُن پٮ۪وان نظر۔ پننِس بابس امیر المومنین سُنٛد ضرب وُچھُن، سُہ کوٚرُن برداشت، نظر ٲس ترٛاوان امام حسینس رویس کُن۔ پتہٕ کوٚرُن امام حسن مجتبیٰ سٕنٛدۍ جگرٕکۍ تِم پارٕ تہِ وۄنۍ برداشت، نظر ٲسٕس پٮ۪وان امام حسینس رویس کُن۔ مگر کربلا ییٚلہِ حسینٕے درٛاو، وۄنۍ کس کُن وُچھ جناب زینب؟ وۄنۍ کس کُن وُچھِ جناب زینب؟ وۄنۍ کتھ کُن وُچھِتھ لبہِ تسلی جناب زینب؟ مگر یانۍ لیکھان، تاریخ لیکھان، دپان ییٚلہِ کُنہِ ساتہٕ چھُنہ کانٛہہ مول ییٚلہِ بٮ۪مار آسان چھُ، کٲنٛسہِ پننہِ نیٚچوٮ۪ن چھُ آسان، گوٚبرٮ۪ن چھُ آسان یا کورٮ۪ن چھُ آسان زیادَے اَمار مٲلۍ سُنٛد۔ پتہٕ اگر مول بٮ۪مار آسہِ، پتہٕ یہِ لگہِ رٔج اور خبرٕ یِنس، ہمساے چھِ خبرٕ یِوان، دوس چھِ خبرٕ یِوان، طبیٖب چھُ یِوان اننہٕ۔ یُس یہِ لۄکُٹ بچہ چھُنہ گرِ آسان، أمِس نیٚچوٗ، 3 وُہُر یا 4 وُہُر، یہِ چھُ آسان نظرٕ نظرٕ کران مٲلِس کُن، میٲنِس بابس کیٛاہ دٔلیٖل؟ لُکھ کیٛازِ یِوان خبرِ؟ پتہٕ چھُ یہِ گوٚبُر یِوان مٲلِس، دپان چھُس، بابا، مےٚ ونان سٲری، دپان ژےٚ چھُے مول بٮ۪مار۔ بابا، ژٕ چھُکھ پٔزۍ پٲٹھۍ بٮ۪مار؟ پتہٕ چھُ مول أمِس نیٚچوِس تسلا دِوان، دپان چھُس، گوٚبرا، نا، بہٕ نہ چھُسے نہٕ بٮ۪مار، بہٕ ہا چھُسے ٹھیٖک۔ برابر چھِ یِہے حالت حضرت قاسم ابن الحسن سٕنٛز۔ دپان امام حسن مجتبیٰ سُنٛد یہِ یتیٖم حضرت قاسم چھُ 3 وُہُر، 3، بعضی لیکھان 4 وُہُر۔ ییٚلہِ وُچھُن مرگہِ بسترس پٮ۪ٹھ امام حسن مجتبیٰ، حضرت قاسم چھُ پردٕ تھوٚد تُلان، پردٕ تراوان پتھر۔ امام حسن مجتبیٰ ہن ہووُس اشارٕ، وَلہٕ مےٚ نزدیٖک۔ حضرت قاسم آو نزدیٖک اننہٕ، دوٚپنس، بابا، بٮ۪مار چھُکھا؟ بابا، بٮ۪مار چھُکھ؟ سخ گوٚو یہِ امام حسن مجتبیٰ ہس حضرت قاسمن یہِ ونُن۔ گوٚبرا، نا، بہٕ نہ چھُسے نہٕ بٮ۪مار۔ امہِ پتہٕ کیٛاہ کوٚر امام حسن مجتبیٰ ہن؟ أمۍ تُل یہِ لۄکُٹ 3 وُہُر قاسم، تھووُن سیٖنس پٮ۪ٹھ، دیُتنس آرام یتھ سیٖنس پٮ۪ٹھ۔ أتھۍ منٛز آیہِ حضرت قاسم سٕنٛز دٮ۪د، اُمہِ فروا، دوٚپنس، مولا، جان وندو، تۄہہِ چھُو زہرُک اثر تیوٗتاہ شدیٖد، تۄہہِ گژھِ نہٕ کانٛہہ بارا سیٖنس پٮ۪ٹھ روزُن۔ وَلہٕ بہٕ تُلن قاسم تھوٚد۔ دوٚپنس، نہ پروا، ییٚمہِ سیٖنہٕ پٮ۪ٹھ مہٕ تُلُن تھوٚد۔ کیٛازِ؟ شاید پیوٚو أمِس امام حسن مجتبیٰ ہس کربلا یاد، حضرت قاسمُن گُرۍ وٮ۪سرُن یاد۔ امام حسن مجتبیٰ ہس پیوٚو حضرت قاسم سُنٛد گُرۍ سُمن تل پامال گژھُن یاد۔ یہِ پیوٚو أمِس یاد کہِ میانہِ پتہٕ کیٛاہ گژھِ حضرت قاسم سۭتۍ۔ یِہوٚے چھُ وجہ شبِ عاشورہ، ییٚلہِ امام حسینن ژونٛگ بڑوو، پتہٕ ووٚنُن پننٮ۪ن تمامن اصحابن، نیٖرِو، یِم چھِ میون خوٗن یژھان، تُہۍ نیٖرِو۔ دپان کانٛہہ درٛاو نہٕ۔ ییٚلہِ ژونٛگ واپس زولُن، اتہِ وٕچھِن سٲری اصحاب أتی۔ امام حسینن ووٚننکھ، دوٚپنکھ، سارنٕے ہوونکھ پنٕنۍ پنٕنۍ جاے تتہِ جنتس منٛز، حریری بن مظاہر سُنٛد مقام، بریر ہمدانی سُنٛد مقام، سارنٕے ہُنٛد مقام۔ مگر 13 وُہُر بچہ چھُ، یُس تمہِ وِزِ 3 وُہُر اوس، آز چھُ 13 وُہُر کربلاہس منٛز۔ یہِ وٕچھُن دوٗرِ استاد، یہِ ہٮ۪وان کیٛاہ تام وَنُن۔ چچہِ بابہٕ امام حسین گوٚو أمِس امام حسن مجتبیٰ سٕنٛدِس یتیٖمس برونٛہہ کُن، دوٚپنس، "گوٚبرا، ژےٚ کیٛاہ چھُے وَنُن؟" دوٚپنس، "چچہِ بابا، ژےٚ ہووُتھ سارنٕے پنُن پنُن مقام۔ مےٚ وَن، میانہِ خٲطرٕ چھُنا کانٛہہ مقامہ؟ مےٚ چھُنا پگاہ شہیٖد گژھُن کینٛہہ؟" کیٛاہ وَنہِ جناب حسین، کِتھ پٲٹھۍ سمجھایہِ أمِس حضرت قاسمس؟ دوٚپنس، "گوٚبرٕ، ژےٚ کِژھ چھے موت باسان؟ کیف الموت عندک؟" حضرت قاسم چھُس وَنان، "احلیٰ من العسل، مےٚ چھُ موت ماچھِ کھۄتہٕ میٖٹھ باسان۔" دَپان، روزِ عاشورہ پھوٚل، سارنٕے چھُ امام حسین دِوان اجازت، نیٖرِو گٔژھِو میدان کُن، مگر حضرت قاسمس چھُنہٕ اجازت دِوان کینٛہہ، أمِس مہرازس چھُنہٕ اجازت دِوان کینٛہہ۔ دَپان، أتھۍ منٛز بیوٗٹھ حضرت قاسم وَدنہِ أکِس جایہِ، أتھۍ منٛز آیہِ أمۍ سٕنٛز دٮ۪د اُمہِ فروہ۔ أمِس گوٚو نہٕ برداش قاسم سُنٛد وَدُن، کیٛازِ یِمن شُرٮ۪ن مول راوان چھُ، یِم یتیٖم آسان، تِہنٛزٕ ماجہِ چھَنہٕ پتہٕ برداش کران۔ تِہنٛدۍ شُرۍ وَدن، یِہُنٛد وَدُن چھُ نٮ۪ستر لگان ماجن، شُرٮ۪ن ہُنٛد وَدُن چھُ نٮ۪ستر لگان ماجن۔ اُمہِ فروَن ووٚنُس، "میانہِ نوٗرِ دیٖدٕ، ژٕ کیٛازِ وَدان؟" دوٚپنَس، "میٲنۍ دٮ۪د، میٲنۍ مولا امام حسینن، میٲنۍ چچہِ بابن دیُت سارنٕے موقعہٕ شہادتُک، مےٚ چھُنہٕ اجازت دِوان کینٛہہ۔" اُمہِ فروہن دوٚپُس، "اتھ چھُ مےٚ نِش جواب، نیر گژھ۔" یہِ گٔے سۄ وصیت، کٔرنس بابٕنۍ وصیت حوالہٕ، نیر یہِ ہاو چچہِ بابس امام حسینس۔ دپان حضرت قاسم درٛاو، ہٲوٕن پننِس چچہِ بابس یہِ وصیت۔ حضرت امام حسینن وُچھ یہِ وصیت، اوٚش آس بُکہٕ، یاد پیوس بوے امام حسن مجتبیٰ۔ تٔمۍ وصیت لیٚچھمٕژ پننِس نوٗرِ دیٖدس حضرت قاسم ابن الحسنس، میانہِ گوٚبرٕ، ییٚلہِ ژٕ وٕچھکھ چون چچہِ بابہٕ کُنُے زوٚنُے کربلاہس منٛز، تنہا روٗدمُت، نہ چھُس کانٛہہ یار روٗدمُت، نہ چھُس کانٛہہ یاور روٗدمُت، تَمہِ وِزِ کٔرۍ زِ پنٕنۍ جان فدا امام حسینس، یُتھ نہٕ کانٛہہ واے برکھ۔ وۄنۍ کِتھ پٲٹھۍ سکھرایس امام حسین؟ یہِ ما ہیٚکٮ۪س پوٗرِتھ تہٕ شیٖرِتھ؟ دپان حضرت قاسم سُنٛد بدن چھُ لۄکُٹ، حضرت قاسم سُنٛد بدن چھُ نازُک، زِرہ چھَس نہٕ برابر گژھان، عمامہٕ چھُس نہٕ برابر گژھان۔ یہِ چھُ واحد سُہ شہیٖد۔ ییٚلہِ حضرت قاسم گُرِس آو کھالنہٕ، أمۍ سٕنٛدِ پایہِ مُبارک ٲسۍ نہٕ رِکابہِ منٛز تہِ واتان کِہیٖنۍ۔ دَپان حضرت امام حسینن کوٚر وِدا حضرت قاسمس۔ ییٚلہِ میدان کُن درٛاو حضرت قاسم، اکھ ظٲلمہ أکِس ظٲلمس وَنان، دَپان چھُس، "ہے آ، امام حسینس آیہِ مظلوٗمی۔ ہے امام حسین آو مظلوٗم گوٚمُت۔ أمۍ ہا لٲگۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ میدانِ کربلا کُن سوزٕنۍ۔ ہے وۄنۍ روٗد نا کانٛہہ حسینس؟ ہے کانٛہہ یارا روٗدُس نا وۄنۍ؟ کانٛہہ یاورا روٗدُس نا وۄنۍ؟ أمۍ سوٗزۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔" بیٛاکھ ظٲلمہ وَنان، دَپان، یہِ چھُ تیُتھ اکھ جوانا اکھ پکان اورٕ، زن چھُ 14ہِم زوٗن، زن چھُ 14ہِم زوٗن۔ دَپان، اکھ ملعوٗنا چھُ زاگہِ بِہِتھ۔ أمۍ تُل گۄڈٕ زٕ۔ أمۍ ملعوٗنن کیٛاہ کوٚر؟ أمۍ ووٚن بیٚکِس، دوٚپنَس، "بہٕ بیٚہناوَن ییٚمِس جوان سٕنٛز موج دۄکھَس۔ بہٕ بیٚہناوَن قاسم سٕنٛز موج دۄکھَس۔" أمۍ ملعوٗنن کیٛاہ کوٚر؟ أمۍ لٲے گۄرزٕ حضرت قاسمس۔ گۄرزٕ حضرت قاسمس۔ أمۍ ملعوٗنن رنجنوو دِلہِ مُبارک امام حسین۔ أمۍ ملعوٗنن رنجنوو دِلہِ مُبارک فاطمہ زہرا۔ یان حضرت قاسم جُکیو، گُرِ یسریو، امام حسین لاریو، مگر کیٛاہ کرِ؟ کِتھ پٲٹھۍ اَنہِ بدن حضرت قاسم سُنٛد؟ عزادارانِ سید الشہداء، بہٕ کرٕ أتی اختتام مجلس ہُنٛد۔ کِتھ پٲٹھۍ اَنہِ بدن یہِ اطہر؟ یہِ بدن چھُ گُرۍ سُمن تل پارٕ پارٕ گوٚمُت، پامال گوٚمُت، کُنہِ جایہِ کُلۍ ڈولان، کُنہِ جایہِ بازو ڈولان۔ حضرت امام حسینن کیٛاہ کوٚر؟ ہلمس منٛز ووٚٹُن حضرت قاسم۔ قاسم ییٖتِس کالس گُرِس پٮ۪ٹھ اوس، قاسم اوس۔ گُرِ ویسریو، تقسیٖم گوٚو۔ ہلمس کٮ۪تھ ؤٹِتھ آو خۭمہٕ گاہ واپس۔ آلو لویُن زینب، اُمہِ کلثوم، ؤلِو نیٖرِو استقبالس۔ ؤلِو مےٚ اوٚنمو حضرت قاسم کۄچھِ کٮ۪تھ۔ تمام بیٖبہٕ درٛایہِ۔ خۭمن منٛز گوٚو ماتم برپا۔ اُمہِ فروا، جناب زینب، حضرت قاسم سٕنٛزِ بیٚنہِ، ماسا بوے سٕنٛدِ یادگار ودے نوجوان میون۔ ادٕ ودان ودان اورٕ ووت۔ مہراز کوشما۔ مہراز کوشما۔ ییٚتہِ وجہ دِوان حسینن مُترایہِ عبا، مگر کیٛاہ کوٚر امام حسینن؟ آے امام حسین بیٹس أکِس أکِس جوانس چھُ اَنان، اوسُس ہیوٚر تُلان، پتہٕ گوٚو زٔمیٖندار۔ اوسُس ہیوٚر۔ یہِ شیر درٛاو، شیر درٛاو، اوس وَدان۔ ییٚلہِ تُلُن حضرت قاسم، واتنووُن خۄمبس کُن، صدا دیُت امام حسینن۔ دوٚپنکھ، بیٚنجلو، مہراز ووٚنمو بیٚنجلو۔ ییٚتہِ کیٛاہ دپان مُبارکس، نیٖرِو مہراز قاسمس، نیٖرِو مُبارک۔ صبر کٔرِو نا، صبر کٔرِو نا۔ نہ، یتھ مِصرعس چھُو تۄہہِ تعظیٖم تھاوُن۔ حسین دپان، زینب، نیر مُبارکس، کٔمِس؟ حضرت قاسمس، مگر یہِ نہٕ مُبارک کرن کِہیٖنۍ۔ ژٕ کیٛاہ کٔرۍ زِ؟ یہِ کٔرۍ زِ چلو، ون ون بدل۔ دوٚپنَس، أمِس مہٕ وَنٲیِو۔ اے، یہِ چھُ مہراز قاسم تقسیٖم گوٚمُت، مگر أمِس کٔرِو لیلہٕ۔ اگر فرموو موج آیہِ، ماجٮ۪ن چھُنہ ارمان آسان۔ ییٚلہِ وٕچھِ بیٚیہِ مہربان پان، اللہ۔ سٲری ارمان۔ مگر أمۍ ما ووٚن أمۍ ماجہِ؟ یہِ چھُنا پوٚز ژھایَن۔